اسہ کریو مودین وعدہ جی 20 میٹنگ پتہ یور یعنی بڑ بڑ ٹورسٹ مگر یور ہسا سیر بٹ ون خرچان کی تریش بوتل تہ گرے انان اگر جی 20 یمو ارب بدوی پوسہ لوگ اسہ وعدہ کرنا سلمان خان سنجے دت یمو ون بہار تم بٹ ول سی گوا سنجے دت سی گوا سلمان خان یمو دب ٹورسٹ یعنی تم خرچائے رپیس 10-10 ساس دہس یم اخ پوسہ خرچان مہربانی کرت ون اگر شیو شی نیوت ادھمپور تھی تھو ماتا دیوی نش تپری کرو درشن یہ ترائی تو لوکل بیس تو ٹورسٹ اس وٹ رپیے دہ اچھا کمر تہ لگان اچھا ہوٹل ول کمر خالی دربہ در سڑکن پہ شونگان باقی آپ کا اپنا رابر آبد رابر اے بمفر صٲب بیوٹفل ژٕ وَن تہٕ مےٚ ییٚمہِ دۄہ ژےٚ مٲلِس اوسُے خانٛدر تَمہِ دۄہ کھیوٚتھا ژےٚ سالا والا دُنیُک ہر کانٛہہ اِنسان سُدرِ مگر یُس یہِ بیسٹ فرینٛڈ چھِ آسان یہِ روزِ دۄہے ہوٗنۍ سٕنٛز لٔٹٕے زانٛہہ سیوٚد چھِ گژھان بوزا پوٗرٕ بادل یہِ نظر اَکہِ لَٹہِ پیش